بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ رب زدني علما، رب زدني علما، رب زدني علما۔ ٹاٹھیو بچو، والدین حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲری ٲسِو صحت و سلامت، انشاء اللہ الرحمن۔ آز چھُ جماعت شیٚیِم، مضموٗن چھُ کٲشُر، سبقُک ناو چھُ یعنی موضوع پرٛونٛژھ پٮ۪ٹھ چِٹھۍ۔ ہاں؟ مُشکِل لفظن ہُنٛد معنی، یعنی مُشکِل لفظ تہٕ یِہُنٛد معنی۔ ییٚتَس چھُ تُہنٛدِس کٲشرِس پٮ۪ٹھ پیج نمبر 48۔ أکہِ یَتھ چھُ ناو سبقَس پرٛونٛژھ پٮ۪ٹھ چِٹھۍ۔ اَتہِ چھُ گۄڈٕنیتھٕے لفظ دِتھ سرٲے۔ سرٲے گٔے سۄ جاے یَتھ منٛز اَکہِ ساتہٕ واریاہ لُکھ بِہِتھ ہٮ۪کَن۔ سۄ جاے یَتھ منٛز اَکہِ ساتہٕ واریاہ لُکھ ہٮ۪کَن بِہِتھ۔ دُپاسے چھُ اَتھ بیٛاکھ لفظ۔ دُپاسے گوٚو دۄن طرفن، اَکہِ اَندٕ تہِ تہٕ بیٚیہِ اَندٕ تہِ۔ گُگوٗس، پان الوُنٛد ترٛٲوِتھ نژناوُن، یعنی پنُن پان الوُنٛد ترٛٲوِتھ پتہٕ نژناوُن اورٕ یورٕ۔ کۄچھ، کۄچھ گٔے کھوٚن۔ کیٛاہ گٔے؟ کھوٚن۔ نُنٛدٕ بوٗن، خۄشوُن، یعنی شوٗبوُن تہٕ لوٗبوُن، سجوُن۔ عٲن تہٕ غٲن، ہیوٗے، برابر۔ موسیقی کار، موسیقی کار گوٚو موسیقی زانن وول، یُس موسیقی زانان آسہِ۔ یا بیٛاکھ لفظ چھُ ییٚمِس خود مختار، یعنی ییٚمِس نہٕ کٲنٛسہِ سۭتۍ کانٛہہ ٹچ آسہِ، کانٛہہ واسطہٕ آسہِ۔ ٹاٹھیو بچو، بہٕ پرٕ سبق، یہِ لیسن، تُہۍ تھٲیِو دیان۔ پیج نمبر 48، یعنی 48۔ پرٛونٛژھ، 15 جوٗن 2005۔ ٹاٹھہِ پرویز صٲب۔ یہِ چھُ سجاد صٲب لیکھان پننِس دوستس، ییٚمِس ناو چھُ پرویز صٲب۔ ہاں؟ وۄمید چھم وارے آسکھ، یعنی ژٕ آسکھ ٹھیٖک۔ مام ٹوٹھ بنیو تحصیلدار۔ میون مام ٹوٹھ یُس چھُ، سُہ بنیو کیٛاہ؟ تحصیلدار۔ وُنہِ چھُس پرٛونٛژھ ڈیوٹی۔ وُنہِ چھِ تٔمِس ڈیوٹی کتہِ؟ پرٛونٛژھ۔ بہٕ چھُس تٔمۍ سٕے سۭتۍ یور آمُت، یعنی بہٕ چھُس تٔمۍ سٕے سۭتۍ کوٚت آمُت؟ پرٛونٛژھ۔ تٔمِس ٲس جلدی، یعنی تٔمِس آو ہورٕ، تٔمِس آو آرڈر ہورٕ، تٔمِس دوٚپُکھ، "فٹو فٹ وات سا ژٕ، یعنی جلدی وات سا ژٕ۔" بہٕ ہیوٚکسَے نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ کَس وَنان؟ پرویز صٲبَس وَنان، "تَوَے ہیوٚکسَے نہٕ بہٕ ژےٚ رۄخصت ہٮ۪تھ کینٛہہ۔ مےٚ گٔے وۄنۍ یور آمتِس 3 ہفتہٕ۔ مےٚ گٔے یور آمتِس وۄنۍ کٔژ ہفتہٕ؟ 3 ہفتہٕ۔ مام ٹٲٹھِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہَن جایَن گژھُن۔" یُس مام ٹوٹھ چھُ، تٔمِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہَن جایَن اورٕ یور پھیرُن۔ مےٚ اوس پَکناوان سۭتۍ، بہٕ تہِ اوسُس تٔمِس سۭتۍ سۭتۍ پَکان۔ دَپان اوسُس، "ژٕ تہِ گوٚژھکھ اَسہِ سۭتۍ آسُن۔" بہٕ اوسُس محسوٗس کران، بہٕ اوسُس دَپان، "نہ، ژٕ تہِ گوٚژھکھ اَسہِ سۭتۍ آسُن۔" توتہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وٕچھِ، تِمن مُتعلِق وَنَے بہٕ ژےٚ کینٛژھا۔ یِم جایہِ مےٚ وٕچھ، تِمن مُتعلِق وَنَے بہٕ ژےٚ کینٛژھا یَتھ چِٹھِ منٛز۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛژھ سرایہِ منٛز أکِس سرکٲرۍ مکانس منٛز۔ پرٛونٛژھ سرایہِ منٛز چھُس بہٕ أکِس سرکٲرۍ مکانس منٛز۔ مام ٹوٹھ درٛاو صُبحٲے دفتر۔ یُس مام ٹوٹھ چھُ، سُہ درٛاو صُبحٲے پننہِ ڈیوٹی دفتر کُن۔ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ مےٚ ہیٚژ یہِ چِٹھۍ ژےٚ لیکھٕنۍ۔ مےٚ کٔر شروٗع ژےٚ چِٹھۍ لیکھٕنۍ۔ یُتھُے سُہ دفتر درٛاو، مےٚ کٔر وۄنۍ ژےٚ چِٹھۍ لیکھٕنۍ شروٗع۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وٕچھ پہٲڑی علاقہٕ۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ ٲسۍ سٲرسٕے یہِ ہسا چھُ کوہی کوہی پہٲڑی علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 200 کِلوٗمیٖٹر دوٗر۔ پرٛونٛژھ یُس چھُ، یہِ چھُ جوٚمہِ پٮ۪ٹھ کٔژ کِلوٗمیٖٹر دوٗر؟ 200 کِلوٗمیٖٹر دوٗر۔ مام ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ لۄکٕٹ ریاست، اکھ الگ ریاست۔ دپان، مام ٹٲٹھۍ ووٚن مےٚ، دوٚپُن، یہِ ہسا چھُ، یُس پرٛونٛژھ چھُ، یہِ ہسا چھُ پرٛون اکھ علاقہٕ اکھ۔ برٛونٛہمِس وقتس منٛز اوس یہِ اکھ الگ ریاست اکھ۔ یِتھ پٲٹھۍ ریاست جموں کشمیر چھِ، یِتھے پٲٹھۍ اوس پرٛونٛژھ الگ ریاست۔ اتہِ چھُ پرٛون علاقہٕ وُنہِ تہِ وٕچھُن لایق۔ اتہِ یُس پرٛون علاقہٕ چھُ، سُہ چھُ وٕنکیٚنس تہِ وٕچھُن لایق۔ پرٛٲنۍ محلہٕ خانہٕ تہِ چھِ وٕچھِنۍ وُنہِ کم کاس ڈنجہِ۔ یِم پرٛٲنۍ محلہٕ خانہٕ ٲسۍ اتہِ بنٲوِتھ، تِم تہِ چھِ وُنہِ تھوڑا بہت موجوٗدٕے۔ اَتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ سڑکہِ دُپاسے گوٚو اَتٮ۪ن تہِ تہٕ بیٚکٮ۪ن تہِ بٔڑۍ بٔڑۍ کُلۍ کھڑا۔ مےٚ وُچھ اَتہِ بے شُمار راتہٕ کرٛیٖل، یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ اے گُگوٗس وَنیٛاو مےٚ ییٚتَس۔ گُگوٗس ترٛٲوِتھ، یعنی پان اَلوُنٛد ترٛٲوِتھ، پَنُن پان نَژناوان راتہٕ کرٛیٖل۔ رازویٖر تہِ چھُ جیٚمۍ صوٗبُک اکھ بوٚڑ علاقہٕ۔ یعنی رازویٖر یُس چھُ، یہِ چھُ جایہِ ناو، یہِ چھُ جیٚمۍ صوٗبُک اکھ بوٚڑ علاقہٕ اکھ۔ أسۍ روٗدۍ اَتہِ ژۄن دۄہَن، یعنی ژورَن دۄہَن کوٚر اَسہِ اَتہِ قیام، ژورَن دۄہَن بیٖٹھۍ أسۍ۔ تھانہ منڈی نکھے چھِ شاہدرہ کٮ۪ن خوٗبصوٗرت بالہٕ تھنٛگٮ۪ن منٛز باگ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ یعنی تھانہ منڈی نکھے، نزدیٖکٕے، نکھے گوٚو نزدیٖکٕے۔ اکھ خوٗبصوٗرت بالہٕ تھنٛگٮ۪ن منٛز باگ، یعنی بالن ہورٕ تہِ چھُ کوہ، یورٕ تہِ چھُ کوہ، ہورٕ چھُ کوہ، أتھی منٛز باگ چھِ سید غلام شاہ بادشاہ صٲبٕنۍ زیارت گاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لُکھ واتان، یعنی مُختٔلِف جایَن پٮ۪ٹھ چھِ لُکھ اور اَتھ زیارتَس پٮ۪ٹھ یِوان۔ یہِ زیارت گاہ چھِ رازویٖر پٮ۪ٹھ 34 کِلوٗمیٖٹر دوٗر۔ رازویٖر پٮ۪ٹھ چھِ یہِ 34 کِلوٗمیٖٹر دوٗر یہِ زیارت گاہ۔ 34 کِلوٗمیٖٹر دوٗر رازویٖر پٮ۪ٹھ۔ رازویٖر ہٕنٛدۍ واریاہ لُکھ چھِ کٲشُر بولان۔ رازویٖرٕکۍ لُکھ یِم چھِ، تِمو منٛز چھِ واریاہ لُکھ تِم یِم کٲشُر بولان چھِ۔ شہباز رازویٖری تہٕ فدا رازویٖری چھِ اَتِکۍ مشہوٗر کٲشِرۍ شٲعر۔ شہباز رازویٖر چھُ أکِس ناو، یعنی رازویٖرُک روزَن وول، ناو چھُ شہباز، تہٕ بیٚیہِ فدا رازویٖری، یِم چھِ اَتِکۍ مشہوٗر کٲشُر بولَن وٲلۍ کٲشِرۍ شٲعر۔ شاہدرہ شریٖفَس منٛز چھِ اَکھ ساینسی یونیورسٹی تہِ بناونہٕ آمٕژ۔ یُس شاہدرہ شریٖف چھُ، اَتہِ چھِ اَکھ ساینسی یونیورسٹی تہِ قٲیِم آمٕژ کرنہٕ۔ أسۍ گٔے بدرواہ تہِ، یہِ چھُ بالَن ہٕنٛزِ کۄچھِ منٛز باگ منٛز اَکھ مٲرۍ موٚنٛد علاقہٕ۔ دَپان أسۍ ہسا گٔے رازویٖر تہِ، یہِ بدرواہ تہِ، تہٕ یہِ ہسا چھُ بالہٕ تھنٛگٮ۪ن منٛز باگ، یعنی بالَن منٛز باگ اَکھ مٲرۍ موٚنٛد علاقہٕ، سجوُن، شوٗبوُن تہٕ لوٗبوُن علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بدرواہ تہِ چھُ اوسمُت گۄلاب سنگنِس زمانس تام اکھ خۄد مختار ریاست۔ دَپان مامہٕ ٹٲٹھۍ ہسا ووٚن مےٚ، گۄلاب سنگنِس وقتس منٛز ہسا چھُ اوسمُت بدرواہ اکھ خۄد مختار ریاست۔ خۄد مختار ریاست گوٚو، یعنی یتھ نہٕ کُنہِ مُلکس سۭتۍ ٹچ آسہِ کِہیٖنۍ۔ بدرواہس چھُ لۄکٕٹ کٔشیٖر تہِ ونان۔ یُس بدرواہ چھُ، اتھ چھِ ونان لۄکٕٹ کٔشیٖر تہِ۔ یہِ علاقہٕ چھُ عٲن تہٕ غٲن کٔشیٖرِ ہیوٗ۔ عٲن تہٕ غٲن گوٚو ہیوٗے، برابر۔ یُس کٔشیٖر چھِ، یُتھُے چھُ یہِ علاقہٕ، یہِ بدرواہ علاقہٕ چھُ یُتھُے یُس کٔشیٖر چھِ۔ اَتہِ چھُ مہاکالی ہُنٛد مشہوٗر مندر تہِ۔ یعنی بدرواہَس منٛز چھُ اکھ مندر، تَتھ چھُ ناو مہاکالی، اکھ مشہوٗر مندر۔ لُکھ چھِ کٲشُر بولان، یعنی اَتِکۍ لُکھ تہِ چھِ کینٛہہ کٲشُر بولان۔ اَتھ علاقَس منٛز چھِ کٲشِر زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مثالے رسا جودونی، وفا بدروٲہی تہٕ بشیٖر بدروٲہی بیترِ۔ اَتہِ تہِ چھِ واریاہ کٲشِرۍ شٲعر زامٕتۍ، پٲدٕ گٔمٕتۍ۔ تہٕ تِمن منٛز چھِ مثال رسا جودونی چھُ، وفا بدروٲہی چھِ یا بشیٖر بدروٲہی چھِ، یِم چھِ اَتِکۍ کٲشِرۍ شٲعر بدروٲہی۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ نُنٛدٕ بوٗن علاقہٕ۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ شوٗبوُن علاقہٕ، سجوُن علاقہٕ۔ یہِ چھُ جیٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ کشتوار یُس چھُ، یہِ چھُ جیٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ کشتوارس أنٛدۍ أنٛدۍ چھِ تھٔدۍ کوہ، یِم جنگلو سۭتۍ أنٛدۍ أنٛدۍ ؤلِتھ چھِ، یِمن جنگل چھِ یِمن بالن پٮ۪ٹھ۔ کشتوار تہِ چھُ اکھ پرٛون علاقہٕ، یعنی کشتوار تہِ چھُ پرٛانہِ وقتُک اکھ علاقہٕ اکھ۔ کشتوار سرایہِ منٛز چھِ اکھ کھُلہٕ ڈُلہٕ مٲدان، یتھ چوگن ناو چھُ۔ کشتوار اتھ سرایہِ نزدیٖک چھُ اکھ بوٚڑ بارٕ مٲدان، یتھ چوگن ناو چھُ تھاونہٕ آمُت تمہِ وقتہٕ۔ اتہِ چھُ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت شاہ اسرار الدین رحمتہ اللہ علیہ صٲبُن استان تہِ۔ کشتوارس منٛز شاہ فرید الدین رحمتہ اللہ علیہ سُنٛد تہٕ بیٚیہِ أمۍ سُنٛد فرزند، یُس أمۍ سُنٛد نیٚچو اوس، شاہ اسرار الدین اوس تٔمِس ناو، تٔمۍ سُنٛد استان تہِ۔ حضرت شاہ اسرار الدین صٲبُن استانس چھُ بۄنہٕ استان ونان۔ یُس شاہ اسرار الدین صٲبُن استان چھُ، تتھ چھُ بۄنہٕ استان ونان۔ یِم استان چھِ عٲن تہٕ غٲن کٔشیٖرِ ہٕنٛدٮ۪ن استانن ہی۔ یِم استان چھِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ کٔشیٖرِ منٛز استان چھِ۔ کٔشیٖرِ منٛز اَستان چھِ۔ اچھا، کشتوار تہِ چھُ لُکھ کٲشُر بولان، یعنی کشتوارس منٛز تہِ چھِ لُکھ کٲشُر بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقی کار ؤتھمٕتۍ، یعنی اَتہِ تہِ چھِ بٔڑۍ بٔڑۍ کٲشِرۍ شٲعر تہٕ موسیٖقی کار پٲدٕ گٔمٕتۍ۔ جانباز کشتوٲرۍ تہٕ کامگار کشتوٲرۍ سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِمن دۄن شٲعرن ہُنٛد، جانباز کشتوٲرۍ تہٕ کامگار کشتوٲرۍ سُنٛد ناو کٔمۍ چھُنہٕ وُنِس تام بوٗزمُت؟ یِم چھِ مشہوٗر شٲعر، یہِ موسیٖقی کار۔ کشتوار روٗدۍ أسۍ 5 دۄہن۔ کشتوار روٗدۍ أسۍ، یہِ چھِ چِٹھۍ لیکھان أمِس، پرویز صٲبس۔ کشتوار روٗدۍ أسۍ کٔژن دۄہن؟ 5 دۄہن۔ پرویز صٲبا، لیکھُن کیُتھ اوسُم واریاہ، مگر چِٹھۍ زیٖٹھ آز گوٚو یُتُے، چِٹھۍ زیٹھے آز گوٚو یُتُے۔ پرویز صٲبس ونان، ہیو پرویز صٲبا، مےٚ اوسُے ژےٚ واریاہ کینٛہہ لیکھُن، مگر یہِ چِٹھۍ ہا زیٹھے، آز لیوٚکھمے یُتُے۔ نَوِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس، أتی کرو واریاہ کتھٕ۔ نَوِ ہفتہٕ یِمہٕ بہٕ گرٕ مامہٕ ٹٲٹھِس سۭتۍ واپس تہٕ أتی کرو اَتہِ أسۍ واریاہ کتھ۔ امجدس تہٕ اسلمس تہِ ؤنۍ زِ سلام۔ امجد تہٕ اسلم چھِ، یِم چھِ پانہٕ ؤنۍ دوست دوست، تہٕ یِمن ؤنۍ زِ سلام۔ دوٚپنس، یِمن ؤنۍ زِ سلام۔ پننِس ڈیڈی جانس تہِ ہٲوزِ یہِ چِٹھۍ، پننِس مٲلِس تہِ ہٲوزِ یہِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ ہٲوزِ یہِ چِٹھۍ۔ چون یار سجاد حسین۔